فاتحہ پوٚر۔ خداوندِ کریمہ ثابت کر در اعلیٰ علیین۔ آمین۔ بیٚیہِ تہِ اگر کانٛہہ التماس دعا چھُ کران، سارنٕے مشکلات کر آسان۔ آمین۔ ایرانس کر فتح ظفر عطا۔ آمین۔ ایرانس کر کامیابی عطا۔ آمین۔ امام زمانس کر حضوری اذن فرج عطا۔ آمین۔ محمد پٮ۪ٹھ صلوات۔ یِہنٛدِ سۭتۍ طاعت بندگی میانٮ۪ن بندن درگاہ گژھِ قبوٗل یہِ درگاہ۔ بخش تِمن بندن آسہِ یِمن۔ یَلہٕ ترٛاوُن پتہٕ وِلایت۔ دشمنن عذاب در ہر باب جزائے کل روزِ۔ دشمنن عذاب در ہر باب کر روزِ۔ ژےٚ زن مہما پیش یی مہما۔ درگاہ پنجک شفیع میانہِ۔ یہِ مایا بولا۔ کڑن غم منٛز بِلال، اَتھٕ تُلِو تھوٚد۔ اَتھٕ تُلِو تھوٚد، بابا، ییٚتہِ چھِو سٲری آمٕتۍ۔ چلو، اہلِ بیتن ہٕنٛدِ پاسہٕ سٲنۍ مُشکِلات گژھن آسٕنۍ۔ حضرت آدمس چھُ وننہٕ یِوان، کڑن غم منٛز بِلال۔ رجائے، رجا گٔے اُمید۔ تیٚلہِ تھٲیزِ نہٕ کٲنٛسہِ ہٕنٛز اُمید۔ یہِ تھٲیزِ پننہِ پاکن ہٕنٛز اُمید۔ در ہر حال تھٲیزِ یِہُنٛدُے۔ دوٚپنَس، یا آدم قسم، مےٚ چھُ پیومُت پنٕنۍ جلال۔ یِمن چھِ بُزرگوارو، بُزرگوارو، اَمیُک یُس سٲلہ شفیع، یِم بُزرگ۔ گٮ۪وُن چھُ ژٔر وایان۔ یہِ گٔے برکت گوٚو جناب حضرت آدمس توبہٕ قبوٗل۔ گژھن سیوٗٹھ پہن ونان۔ پتہٕ ژَلہِ پاگل اَنہِ شفیع۔ یا آدم، یہِ مست دست رد کرو۔ خدایا، شفیع جی، یِمن پنجن پاک، سٲری مُشکِلات کٔرۍ زِ آسان۔ کُنہِ مُشکِلس منٛز یَتھ چھُ یہِ چھُ دوزخ۔ پرٛٮ۪تھ کٲنٛسہِ کٔرِن اللہ تعالیٰ اَتھ حالس منٛز رحم۔ ییٚتہِ کٔرِن اَتھ حالس پٮ۪ٹھ رحم۔ تُہُنٛد دُعا منٛگُن ٲسِن قبوٗل۔ یہِ کُن چھُ اُمیدوار؟ یہِ مست دست رد کرس۔ نصیٖب۔